السلام علیکم پیارے بچو، یہِ چھُ کلاس فورتھ، سبجیکٹ اردو، پیج نمبر 31۔ آز چھِ اَسہِ گوٚبُر نظم اکھ پرٕنۍ، کہنا بڑوں کا مانو۔ پٮ۪ٹھ کَنۍ چھُ گوٚبُر اَتھ کینٛہہ لفظ کینٛہہ۔ گۄڈنیُکُے چھُ روک ٹوک۔ روک ٹوک گوٚو منع کَرُن کُنہِ چیٖز نِش، رُکاوُن کانٛہہ کُنہِ چیٖز نِش۔ یِتھَے پٲٹھۍ چھُ دوٚیِم امرت۔ امرت گوٚو آبِ حیات، زندگی بخشنے والا پانی۔ یِتھَے پٲٹھۍ گوٚو دُشوار۔ دُشوار گوٚو مُشکِل۔ بیٛاکھ لفظ چھُ صدمہ۔ صدمہ گوٚو دُکھ۔ بیٛاکھ لفظ چھُ گوٚبُر ذلت۔ ذلت گٔے رُسوایی یا بدنامی۔ اَسہِ چھُ سبقَس ناو، سبق چھُ اَسہِ پَرُن کہنا بڑوں کا مانو۔ نظم چھِ اَسہِ پَرٕنۍ کہنا بڑوں کا مانو۔ گوٚبُر تُہۍ تھٲیِو خیال، یِتھ پٲٹھۍ بہٕ پَرٕ، یِتھَے پٲٹھۍ کٔرِو تُہۍ گَرِ تہِ پَرنٕچ کوٗشِش، تِکیٛازِ یہِ چھِ نظم۔ ماں باپ اور استاد سب ہے خدا کی رحمت، ہے روک ٹوک ان کی حق میں تمہاری نعمت۔ کڑوی نصیحتوں میں ان کے بھرا ہے امرت۔ کیا ہو اگر بڑائی، کہنا بڑوں کا مانو۔ ماں باپ کا عزیزو مانا نہ جس نے ہمدم۔ ماں باپ کا عزیزو مانا نہ جس نے کہنا، دشوار ہے جہاں میں عزت سے اس کا رہنا۔ ڈر ہے پڑے نہ صدمہ ذلت کا اس کو سہنا۔ چاہو اگر بڑائی، کہنا بڑوں کا مانو۔ گوٚبُر، اَسہِ چھُ نظم کہنا بڑوں کا مانو۔ دَپان، ماں باپ اور استاد سب ہیں خدا کی رحمت۔ دَپان، مول موج اُستاد، یِم ہسا چھِ سٲری اَسہِ خۄدایہِ سٕنٛز رحمت، خۄدایہِ سٕنٛدِ طرفہٕ اَسہِ رحمت آمٕژ سوزنہٕ۔ ہے روک ٹوک ان کی حق میں تمہاری نعمت۔ یِم ہسا یِم کامیو نِش تۄہہِ منع چھُو کران، یِم کامیو نِش تِم رُکاوان چھُو، یِمو چیٖزو نِش تۄہہِ رُکاوان چھُو، یہِ ہسا چھُ سمجھان، یہِ ہسا چھُ تۄہہِ یہِ ہا ییٚمہِ خٲطرٕ، یہِ ہسا چھُ تۄہہِ تُہٕنٛدِ خٲطرٕ نعمت کہِ تۄہہِ چھُو یِم غلط کامیو نِش رُکاوان۔ کڑوی نصیحتوں میں ان کی بھرا ہے امرت۔ دَپان، یِم زَن وٕنکیٚنَس چھُ باسان، ییٚلہِ تۄہہِ نصیحت چھُو گَرِکۍ کَران یا پَنٕنۍ بٔڑۍ کَران، یہِ مول آسہِ ہا، موج آسہِ ہا، بیٚنہِ آسہِ ہا بوٚڑ، بوے آسہِ ہا بوٚڑ، اُستاد آسہِ ہا یا بیٚیہِ کانٛہہ یُس تہِ سانہِ کھۄتہٕ بوٚڑ آسہِ، یَس تہِ سانہِ کھۄتہٕ زیادٕ ایٚکٕسپیٖریَنٕس آسہِ زِندگی منٛز، دَپان، ییٚلہِ یِم نصیحت چھِ کَران، یہِ ہسا چھُ تۄہہِ باسان وٕنکیٚنَس یہِ چھُ اَسہِ کھران آسیو تۄہہِ وٕنکیٚنَس أمۍ سٕنٛز نصیحت کَرٕنۍ، مگر أتھۍ منٛز ہسا چھُ تُہٕنٛدِ خٲطرٕ، تُہُنٛد یہِ ہا یہِ زِندگی بٔرِتھ، تُہُنٛد دُنیا بٔرِتھ، تُہٕنٛدِ خٲطرٕ آبِ حیات بٔرِتھ۔ کیا ہو اگر بڑائی، کہنا بڑوں کا مانو۔ اگر تُہۍ پٔزۍ پٲٹھۍ یَژھان چھُو کہِ أسۍ گژھو جان آسٕنۍ، أسۍ گژھو اَصٕل اِنسان بَنٕنۍ زِندگی منٛز، أسۍ گژھو بٔڑۍ آفِسَر بَنٕنۍ، أسۍ گژھو جان جان پوسٹَن پٮ۪ٹھ واتٕنۍ، تیٚلہِ ہسا چھُ ضروٗری تُہٕنٛدِ خٲطرٕ کہِ تُہۍ ہسا ٲسۍزیو بَڑٮ۪ن ہُنٛد مانان، اُستاد سُنٛد ٲسۍزیو مانان، مٲلِس ماجہِ ہُنٛد ٲسۍزیو مانان، باقیَن ہُنٛد ٲسۍزیو مانان، یِم زَن تُہٕنٛدِ کھۄتہٕ بٔڑۍ چھِ۔ ماں باپ کا عزیزو مانا نہ جس نے کہنا۔ دَپان، پیارے بچو، تۄہہِ چھُوا پَتہ کہِ ییٚمۍ نہٕ مٲلِس ماجہِ ہُنٛد یا اُستاد سُنٛد مون وَنُن کینٛہہ، تٔمۍ سُنٛد وَنُن ییٚمۍ نہٕ مون کینٛہہ، دشوار ہے جہاں میں عزت سے اس کا رہنا۔ زبردست مُشکِل ہسا چھِ دُنیاہَس منٛز تٔمۍ سُنٛد عزتہٕ سان روزُن۔ عزتہٕ سان ہیٚکہِ نہٕ سُہ روٗزِتھ کینٛہہ یُس نہٕ مٲلِس ماجہِ ہُنٛد مانہِ۔ ڈر ہے پڑے نہ صدمہ ذلت کا اس کو سہنا۔ مےٚ ہسا چھُ پرٛاہ، یہِ وَنان یہِ شٲعر، دَپان، مےٚ ہسا چھُ پرٛاہ کہِ یُس زَن تِم، مےٚ چھُ ہٲبَتھ ییٚمہِ چیٖزُک کہِ تٔمِس ما پیٚیہِ یَتھ دُنیاہَس منٛز صرف بے عزتی، بے عزتی یہِ ہیٚنۍ۔ تَس ہسا پیٚیہِ صرف بے عزتی، بے عزتی، یُس نہٕ مٲلِس ماجہِ ہُنٛد مانہِ کینٛہہ۔ چاہو اگر بڑائی، کہنا بڑوں کا مانو۔ اگر تُہۍ یَژھان چھِو کہِ أسۍ گژھو اَصٕل اِنسان بَنٕنۍ، جان بَنٕنۍ، تیٚلہِ ہسا پَزِ اَسہِ مٲلِس ماجہِ ہُنٛد مانُن۔ گوٚبُر، اَسہِ پَزِ حقیٖقتاً پرٛٮ۪تھ کٲنٛسہِ مٲلِس ماجہِ ہُنٛد مانُن، تِکیٛازِ مٲلۍ ماجہِ چھِ سانہِ خٲطرٕ آسان واریاہ کینٛہہ کوٚرمُت، اُستادَن تہِ آسان واریاہ محنت کٔرمٕژ تاکہِ میون بَچہِ گژھِ اَصٕل بَنُن، یہِ گژھِ یہِ ہا یہِ جان پوسٹَس پٮ۪ٹھ واتُن، یہِ گژھِ اَصٕل اِنسان بَنُن۔ تہٕ آز گوٚو یُتُے گوٚبُر، صُبحَس پَرو اَتہِ پٮ۪ٹھ برٛونٛہہ کُن۔ شُکریہ۔ البتہ یِم ٹف وٲڈ چھِ اَتھ منٛز، وٕلٹہٕ وٕلٹہٕ لفظ چھِ اَتھ منٛز، یِمَن کٔرۍزیو ٹرٛاے لیکھنَس تہِ تہٕ پَرنَس تہِ۔ شُکریہ۔ السلام علیکم۔